یو گوٚو یِتھٕے ویٖڈیو وایرل أکِس بیٚنہِ ہُنٛد. گوٚوا اِنسان چھُ بشر کِنہٕ کِنہٕ أسۍ چھِ خۄدا؟ خبر کۭتیاہ جوان آسن ییٚتہِ تہِ یِمو سُہ ویٖڈیو آسہِ شِیر کوٚرمُت آسہِ کھا. تِم چھِی ہی نہ بیٚنہِ وٲلۍ, تِم چھِی ہی نہ ماجہِ وٲلۍ. أسۍ چھا فرشتہٕ؟ أسۍ تہِ چھِ بے حیٲیی پٮ۪ٹھ واز پَرُن زانان, مگر پتہٕ کٲنٛسہِ ہُنٛد ویٖڈیو وایرل گٔژھِتھ پھہلاوُن, ذٔلیٖل ژھٕنِکھ سۄ کوٗر کٔرِتھ کٔرکھا. یُس سُہ نفر اوس مُلوَس یتھ پیشس سۭتۍ چھُ تتھ پیشس لوگمُت نِچرس لوٚگ لوگ نہ. پتہٕ یِم سٲنۍ وُلاگر چھِ تہٕ رِیکشن کرن وٲلۍ تِم لاگنس وۄنۍ الگ الگ ڈراما. تِمو لٲگۍ ویٖڈیو بناوٕنۍ, فالوور چھِنا اَنٕنۍ, لایکہٕ چھنا ضروٗرت, کمنٹ چھنا ضروٗرت. یاد گژھِ تھاوُن, یُس کانٛہہ چھِ رُسوٲیی پھہلایہِ توٚتام یِیَس نہٕ موتھ کینٛہہ یوٚتام نہٕ تتھ رُسوٲیی منٛز مُبتلا گژھِ. ذٔلیٖل کَرٮ۪س پروردِگار یُس کٲنٛسہِ ذٔلیٖل کَرِ. سۄ ٲس نہ بیٚنی کٲنٛسہِ ہِنٛز, سۄ چھِ نہ کوٗرٕے کٲنٛسہِ ہِنٛز. أسۍ چھِ خۄداے بَنے مٕتۍ, اَسہِ چھُنہٕ برداشتٕے گژھان کٲنٛسہِ کیٛاہ نیرِ زیٚیہِ منٛز اکھ غلطی. ذٔلیٖل کَرہون, رُسوا کَرہون, کٲنٛسہِ ہِنٛز غلطی کیٛاہ گژھِ وایرَل, ذٔلیٖل کَرہون. اللہ تعالیٰ چھُ وٕچھان. بہٕ چھُس دَپان اگر تٔمۍ کورِ اَتھ حالتَس منٛز خۄدکٔشی کٔر, أکِس کٔشی تہِ پروردِگار, اِنسان سُنٛد جان چھُ قۭمتی, تٔمۍ کٔر غلطی, بے ایمان مہ گٔے, ایمان چھُسا؟ رۄب چھُنا زِندٕ؟ توبٕکۍ دروازٕ چھُنا یَلہٕ؟ شِیر کَرَن وٲلۍ کانٛہہ یِم صُبحن دَہہِ بَجہِ نِنٛدٕر وۄتھٕ چھا اَکثر, یِم شرابَس منٛز مُبتلا, یِم ڈرٛگسَس منٛز مُبتلا, فرق چھِ یِژٕے. کٲنٛسہِ ہُنٛد آب درٛاو نیُن سانٮ۪ن آبَن چھُ پَردٕ. یہِ ٲسۍ دٮ۪ماغَن منٛز سونٛچان, یہِ ٲسۍ راتَس بِسترَن پٮ۪ٹھ کَران, یہِ ٲسۍ اِنٹَرنیٹَس پٮ۪ٹھ کَران. اگر اللہ تعالیٰ سانٮ۪ن بٕتھٮ۪ن پٮ۪ٹھ کھارِ سُہ ہم ذٔلیٖل ہو کے رہ جایِں گے, کانٛہہ نیرا نٮ۪بر. یہِ چھُکھ پَردٕ کوٚرمُت پروردِگارَن. کیٛازِ محبت چھُ کَران پنٛنٮ۪ن بَنٛدَس, کیٛاہ چھُ کَران؟ سُہ چھُنہٕ یَژھان ذٔلیٖل کَرُن بَنٛدَس, نہ نہ نہ. بیٚیہِ تہٕ خاص کَر یُس اُمتِ محمد آسہِ.